مقبولا، وتجابا مستجابا، وتجابا مستجابا. اللهم، اللهم اشف مرضانا مريض الحاضرين. اللهم اشف مرضانا مريض الغائبين. اللهم حاجة رويته، اللهم مرضا شفيته، اللهم قرضا أديته. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي كافة المؤمنين والمؤمنات والمسلمين والمسلمات. اللهم اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم من النبيين والصديقين والشهداء والصالحين، وحسن على أولئك رفيقا. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. معزز مکرم ذی عزت امام، مؤذن و انتظامیہ جامع مسجد شریف ہذا، بزرگان دین، نوجوانان ملت اسلامیہ، ٹاٹھیو ٹاٹھیو عزیز بچو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا جزا۔ اللہ رب العزتس کُن بے حد حمد و ثنا، ییٚمۍ پروردگار عالمینن اسہِ صحت و عافیت عطا کٔرِتھ پننِس یتھ بابرکت تہٕ عظیم گرس منٛز یِنُک توفیق عطا کوٚر۔ تہٕ بیٚیہِ ٲسِن بے حد درود و سلام آقائے نعمت، دریائے رحمت، حضرت سرور کائنات، فخر موجودات، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ بوزِن أزیُک یہِ دۄہ، یہِ بنِن پوٗرٕ عالمِ اسلام کہِ خٲطرٕ دُنیاہَس منٛز باعث برکت تہٕ ہدایت، آخرتس منٛز بنِن یِہوٚے سانہِ خٲطرٕ ذریعہ نجات۔ آمین یا رب العالمین۔ میانیو عزیز دوستو، تمام عباداتو منٛز اکھ عظیم عبادت، سۄ چھِ نماز، سۄ چھِ نماز۔ نمازٕے چھِ انسانس پایہِ تکمیلس واتناوان تہٕ نمازِ سۭتی چھُ انسانس خۄدایہِ سُنٛد قرب حٲصِل گژھان۔ تہٕ نمازِ سۭتی چھُ اکھ انسان سُدران تہٕ نمازِ سۭتی چھُ انسان سُنٛد کردار بدلان۔ تہٕ نمازِ سۭتی چھُ انسان سُنٛد حال تہِ بدلان۔ نمازٕے چھُ سۄ چیٖز یُس أکِس انسانس عظمت وول چھُ بناوان۔ تہٕ نمازٕے چھِ أکِس انسان سُنٛد کردار بہتریٖن بناوان۔ لہذا یۄس یہِ آیہِ کریٖم مےٚ تۄہہِ برونٛہہ کنہِ تلاوت کٔر، امہِ آیہِ کریٖمُک اکھ حصہٕ اکھ، ربِ کائنات فرماوان، بے شک چھِ یہِ نماز أمِس نمٲزِس دۄیو چیٖزو نِش رُکاوان۔ نمبر 1، بے حیٲیی نِش، تہٕ نمبر 2، بُرٲیی نِش۔ گوٚو، ییٚلہِ یِمو دۄیو چیٖزو نِش یہِ اِنسان رُکیو اَمہِ نٮ۪مازِ سۭتۍ، وۄنۍ چھُنہٕ أمِس اَمہِ پتہٕ کٕہٕنۍ تہِ رُکاوٹ، یۄس أمِس بُتھِ ٹھوٚر یِیہِ، یۄس أمِس رُکاوٹ بنہِ کہِ یہِ کیٛاہ گژھِ نہٕ قبوٗل در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ گوٚو، یِم زٕ چیٖز أمِس ٹھوٚر بنہِ ہن، یِم زٕ چیٖز أمِس رُکاوٹ بنہِ ہن۔ تِمن دۄشوٕنی چیٖزن ہُنٛد توڑ، تِمن دۄشوٕنی چیٖزن چھُ علاج۔ تِمن دۄشوٕنی چیٖزن چھُ علاج، سۄ گٔے نماز۔ سۄ کیٛاہ گٔے؟ نماز۔ نمازِ سۭتی چھِ أمِس یِم دۄشوَے چیٖز گژھان دوٗر، بے حیٲیی تہِ تہٕ بُرٲیی تہِ۔ مگر یُس پنُن پان بنایہِ قٲبلِ نماز، قٲبلِ نماز۔ تہٕ یہِ نماز چھِ پتہٕ فٲیدٕ دِوان دُنیاہَس منٛز تہِ، مگر اَمیُک اصل پریکٹیکل فٲیدٕ یُس أمِس اِنسانَس میلہِ، سُہ میلہِ ٲخرتَس منٛز۔ یہِ اِنسانَس گژھِ آسُن مُکمل یقیٖنِ کٲمِل، یقیٖنِ محکم، یۄس بہٕ یہِ کٲم کران چھُس، اَمیُک معاوضہٕ، اَمیُک جزا دِنہٕ وول چھُ ذاتِ پاکِ حضرتِ۔ گوٚو، ییٚمِس اِنسانَس چھُ وۄنۍ سونٛچُن، مےٚ کَمہِ منٛز چھُ فٲیدٕ، مےٚ کَمہِ سۭتۍ چھُ فٲیدٕ، ییٚمہِ چیٖزٕ سۭتۍ مےٚ فٲیدٕ آسہِ، مےٚ پَزِ سۄ کٲم کَرٕنۍ، مےٚ پَزِ سۄے کٲم۔ دُنیٲوی اعتبار اگر أسۍ یَتھ مٲدی دُنیاہَس کُن نظر ترٛاوو، اِنسان چھُ کھٮ۪وان تہِ تہٕ چٮ۪وان تہِ، چھُنہ؟ مگر یُس یہِ کھٮ۪وان چٮ۪وان چھُ، أمِس چھُ یی غرض و غایت، مےٚ میلہِ کھٮ۪ن چٮ۪نہٕ سۭتۍ فٲیدٕ، تاکہِ جسم روزِ اصل، سٹرانگ روزِ، بہٕ ہٮ۪کہٕ کٲم کار کٔرِتھ۔ اگر یہِ اِنسان فاقہٕ دِوان چھُ، اگر یہِ اِنسان چھُنہٕ کھٮ۪وان کُنہِ ساتہٕ کِہیٖنۍ، أمِس منٛز چھِ سُستی گژھان پٲدٕ۔ کیٛازِ دَپان، أمِس وٲتۍ آز کٔژ دۄہ بِچارَس کھٮ۪نسٕے، لہذا کٔرِتھ چھُ رفتار گژھان کم۔ تہٕ یہِ ہیٚکہِ نہٕ صُبحَس کانٛہہ کٲم کٔرِتھ۔ گوٚو تَمیُک مطلب، یَتھ کامہِ منٛز أمِس کامیٲبی ٲس لَبٕنۍ، سۄ کٲمٕے ییٚلہِ نہٕ أمۍ کٔرِتھ ہیٚچ، تہٕ یہِ کَتہِ گژھِ کامیاب؟ چھا کِنہٕ کِہیٖنۍ نہٕ؟ یِتھَے پٲٹھۍ چھُ یہِ اِنسان ہر کُنہِ چیٖزَس، چھُنہ، یہِ چھُ وۄنۍ ییٚلہِ یہِ کھٮ۪وان چھُ، یہِ چھُ دَپان، تاکہِ مےٚ لٔج بۄچھِ، مےٚ یی یَڈ بٔرِتھ۔ سۄ کَمہِ سۭتۍ یی؟ کھٮ۪ن چٮ۪ن سۭتۍ۔ ییٚلہِ یہِ کھیٚیہِ تہٕ چیٚیہِ۔ یِتھَے پٲٹھۍ چھُ یہِ بَناوان تعمیٖرات، یہِ چھُ مکان بَناوان۔ مکان ورٲے تہِ بچہِ یہِ۔ مگر مکان چھُ یہِ بناوان، دپان، ہے، اگر دۄہس اورٕ یورٕ گژھٕ، شامس یِمہٕ، توتہِ ترٛاوٕ اتہِ لر، آرام گٲنٛٹہٕ کرٕ۔ روٗد رب ما آسہِ، بٲرِش ما آسہِ، تاکہِ بہٕ اژٕ اندر کُن تہٕ بہٕ بیٚہمہٕ أنٛدرٕ کنہِ، مےٚ واتہِ فٲیدٕ۔ مےٚ واتہِ، یہِ چھُ دُنیٲوی چیٖزن منٛز دُنیٲوی فٲیدٕ اِنسان سٕنٛدِ خٲطرٕ، چھُنہ؟ یِتھَے پٲٹھۍ چھُ أمِس اِنسانس کُنہِ جایہِ پٮ۪وان گژھُن۔ یہِ چھُ بڑٕ بہتریٖن لباسان لاگان، دپان، بہٕ گوٚژھُس بڑٕ اصل پٲٹھۍ، اگر بہٕ کُنہِ جایہِ گژھٕ، تاکہِ بہٕ گوٚژھُس اِنسانن منٛز مُجرا یُن، بیٛاکھ تہِ گوٚژھ وَنُن، یا پانس گوٚژھ مےٚ گۄڈٕ بظٲہِر باسُن، بہٕ چھُس اِنسانٕے۔ تہٕ یہِ چھُ قمیٖض یزار ہن لاگان، واسکٹ ہن لاگان، بڑٕ اصل پٲٹھۍ گژھان، صاف و شفاف پٲٹھۍ پکان وتہِ تہِ، تہٕ یا کوٚت آسٮ۪س گژھُن، تور گژھان۔ گوٚو، زیٖنت حٲصِل کرنہٕ خٲطرٕ چھُ پٮ۪وان أمِس لٲزمن رُت پلو، رُت لباس لاگُن، چھُنہ؟ گوٚو، یِم چھِ دُنیٲوی چیٖزن منٛز دُنیٲوی فٲیدٕ۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ ہن آسمان بنووُن، زٔمیٖن بنووُن، یہِ بنووُن سانہِ فٲیدٕ خٲطرٕ، چھُنہ؟ روٗد چھُ پٮ۪وان آسمان، ییٚمہِ ساتہٕ روٗد ہیٚرِ پٮ۪وان چھُ، اَمہِ خٲطرٕ چھُ ضروٗری گۄڈٕنٮ۪تھ اوٚبُر آلوٗد گژھان وغیرہ، تَمہِ پتہٕ چھُ روٗد پٮ۪وان، چھُنہ؟ گوٚو، یِم چیٖز، یہِ چھِ اِنسانَس فِکرِ تران۔ اَہن حظ، نوٚو نوٚو چیٖزو سۭتۍ چھِ نوٚو نوٚو کنڈِشن چھِ گژھان، پتہٕ چھُ نوٚو نوٚو فٲیدٕ میلان۔ یَتھ چھُ یہِ حظ یہِ وَنٛدَس منٛز ہسا چھُ اَسہِ سردی چھُ لگان ییٚتہِ، ییٚتہِ چھُ آسان بٲرِش واریاہ زیادٕ یا ٹمپریچر چھُ واریاہ ڈاوُن آسان، حمامُک چھُ بنٛدوبست، چھُنہ؟ گوٚو، أمِس اِنسانَس چھُ فِکرِ تران، مےٚ کَمہِ چیٖزٕ سۭتۍ واتہِ فٲیدٕ، آرام کَمہِ چیٖزٕ سۭتۍ واتہِ، یہِ چھُ تِمَے کامہِ کران تہٕ تاکہِ أمِس کیٛاہ واتہِ فٲیدٕ۔ یہِ چھُ تِموٕے چیٖز کران استعمال، ییٚمہِ سۭتۍ أمِس کیٛاہ واتہِ فٲیدٕ۔ تہٕ یِتھَے پٲٹھۍ چھُ، اگر أمِس وۄنۍ آسہِ گرمی آسہِ، یہِ چھُ مطلب سوٗٹ لاگان سرد پہم، أمِس باسہِ سردی چھُ، یہِ چھُ سوٗٹ لاگان گرم پہم، تاکہِ أمِس میلہِ، أمِس اِنسانَس کیٛاہ میلہِ؟ فٲیدٕ میلہِ أمِس۔ یِتھَے پٲٹھۍ چھُ یہِ اِنسان کران کٲم، اگر أمِس تکلیٖف آسہِ، کُنہِ قٕسمُک کینٛہہ دٔلیٖل آسہِ، یہِ چھُ دَپان، ہے، بہٕ چھُس بٮ۪مار، بہٕ گژھٕ ڈاکٹرَس، تاکہِ بہٕ ہسا کرٕ کیٛاہ؟ مطلب، شفا کرٕ بہٕ حٲصِل، مےٚ میلہِ قٕسمہٕ شفا۔ یعنی ییٚلہِ بہٕ أمِس حکیٖمَس یا کٲنٛسہِ پیٖرَس فقیٖرَس مشورٕ ہٮ۪مہٕ، یہِ دِیہِ مےٚ کانٛہہ نُسخہٕ وغیرہ، بہٕ کرٕ سُہ استعمال تہٕ شفا دِنہٕ وول چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ، تاکہِ بہٕ گژھٕ ٹھیٖک، بہٕ گژھٕ۔ گوٚو، یِم چیٖز چھِ أمِس سٲری فِکرِ تران أمِس اِنسانَس۔ چھِنہ؟ سٲری چیٖز چھِس فِکرِ تران۔ مگر یِہوٚے اِنسان چھُ، أمِس چھُ سونٛچُن، اَما سا نہ، یوٗت فٲیدٕ چھُ مےٚ یِمو چیٖزو سۭتۍ، یوٗت فٲیدٕ چھُ مےٚ یِمو چیٖزو سۭتۍ دُنیٲوی اعتبار۔ ییٚلہِ بہٕ ٲخرتَس منٛز واتہٕ، مےٚ چھُنہ تَتہِ تہِ گژھِ نہ مےٚ سہوٗلیت گژھٕنۍ فراہم۔ تتہِ تہِ گژھِ مےٚ آرام گژھُن فراہم، تتہِ تہِ گژھِ مےٚ سہوٗلیت گژھٕنۍ فراہم، تتہِ تہِ گوٚژھُس بہٕ عٲش آرام کرُن، راحت گوٚژھ مےٚ تتہِ تہِ میلُن۔ سُہ کمہِ سۭتۍ میلہِ؟ تتہِ لاگہِ نہٕ وۄنۍ یہِ گرم سوٗٹ تہٕ سرد سوٗٹ، تتہِ ما چلہِ یہِ؟ تتہِ تمہِ خٲطرٕ کیٛاہ چھُ أمِس کرُن؟ تمہِ خٲطرٕ چھُ أمِس گۄڈٕنیتھٕے نماز کرٕنۍ قٲیِم۔ تمہِ خٲطرٕ کیٛاہ چھُ أمِس کرٕنۍ؟ تاکہِ یِم اُخروی فٲیدٕ چھِ، تِم گژھن أمِس سٲری حٲصِل۔ تِم گژھن أمِس سٲری حٲصِل۔ اور ییٚمہِ کھۄتہٕ یِم زَن دُنیٲوی چیٖزن منٛز یِم دُنیٲوی فٲیدٕ چھِ، ییٖژاہ أمِس اِنسانَس اَمہِ چیٖزٕچ، یِمن چیٖزن ہٕنٛز ضروٗرت چھِ، اَمہِ کھۄتہٕ زیادٕ چھُ أمِس ٲخرتس منٛز ضروٗرت۔ یعنی پنُن پان ٲخرتس منٛز بچاونہٕ خٲطرٕ چھُ أمِس اَمہِ کھۄتہٕ زیادٕ ضروٗرت۔ گوٚو، وۄنۍ گژھِ نہٕ یہِ تنگ کینٛہہ، صُبحٲے ییٚلہِ اذان پران، یہِ دپہِ، ہے، آز چھُ سُلے اذان، بہٕ ہٮ۪کہٕ نہٕ ؤتھِتھٕے۔ نہ، یہِ ہیٚکہِ اذان آسان پران، یہِ ہیٚکہِ ؤتھِتھ، نماز ہیٚکہِ ادا کٔرِتھ، پتہٕ تہِ ہیٚکہِ بیٚیہِ نِندرِ گٲنٛٹہٕ، آرام گٲنٛٹہٕ ہیٚکہِ بیٚیہِ تہِ کٔرِتھ، سہوٗلیت دی پننِس پانس، تاکہِ پتہٕ ہیٚکہِ دۄہس مٔزوٗرۍ مشقت۔ ییٚمِس اِنسانس دۄہس مٔزوٗرۍ کرنس سُنٛد طاقت گوٚو، یہِ چھُ دۄہس مٔزوٗرۍ کران، یہِ انہِ دۄہس رۄپیہِ 100 یا رۄپیہِ 1000 انہِ یہِ دۄہس مٔزوٗرۍ پننِس پانس مالہِ بستہٕ دُنیا، مطلب، حٲصِل کرنہٕ خٲطرٕ۔ أمِس اِنسانس چھُنہ سونٛچُن، ہے، صُبحٲے ییٚلہِ فجرس اذان گژھِ، بہٕ کیازِ ژھٕنہٕ پنُن پان جہنم کِس نارس منٛز زٲلِتھ؟ بہٕ کیازِ وۄتھٕ نہٕ تھوٚد؟ مےٚ لگن خٲلی 5 یا 10 منٹ نماز ادا کرنس۔ یا اگر نمازِ بانگہِ پٮ۪ٹھٕ نمازِ تام مےٚ 1 گٲنٛٹہٕ چھُ کرُن قربان رضا ذاتِ پاکہِ حضرتِ اللہ جل شانہ، اکھ یی دُنیاہس منٛز تہِ مےٚ شوٗب، بیٚیہِ یی ٲخرتس منٛز تہِ شوٗب۔ یی نا؟ اہن حظ، یی کِنہٕ کِہیٖنۍ؟ گوٚو، اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ اَمہِ خٲطرٕ چھُ پَنُن پان کَرُن تیار۔ عملی طور چھُ گژھُن بذاتِ خود کھڑا۔ ییٚلہِ مول صُبحٲے ووٚتھ، پننہِ گرٕ منٛز درٛاو، أمِس مٲلِس چھُ سونٛچُن، ہو نا، یُتھ بہٕ پننہِ پانٕچ تیٲری چھُس کران، پننہِ جنتٕچ تیٲری چھُس کران کہِ مےٚ گوٚژھ صُبحن خۄدا دیُن جنت، مےٚ میلہِ صُبحن اَتھِ رُت معاوضہٕ۔ أمِس چھُنہ یہِ تہِ سونٛچُن، ہو، یَتھ جنتس منٛز بہٕ گژھٕ، تَتھ منٛز گوٚژھ پگاہ میون نیٚچوٗ تہِ آسُن۔ ییٚلہِ نہٕ یہِ أمِس مٲلِس ماجہِ پننٮ۪ن اولادن ہُنٛد برداشت گژھِ پننہِ گرِ دوٗر روزُن، أمِس کتہِ گوٚژھ یہِ برداشت گژھُن کہِ عیال گوٚژھ جہنمس منٛز آسُن تہٕ پانہٕ گوٚژھ آسُن جنتس منٛز؟ گوٚو، تَمہِ خٲطرٕ چھِ تیٲری وۄنۍ کٔمِس کَرٕنۍ؟ پوٗرٕ گَرِکِس خاندانَس کَرٕنۍ۔ اَمہِ خٲطرٕ ذِمہٕ دٲری چھِ یہِ ہسا یہِ عٲیِد گژھان مٲلِس ماجہِ پٮ۪ٹھٕے۔ گوٚبرا، وۄتھ لَگَس ؤنِتھ، وٕنکٮ۪ن چھُنہ پروردگارِ عالمیٖن جنت بٲگراوان، یہِ چھُنہ حٲصِل کَرُن۔ اس لیے چھُ وۄنۍ صُبحٕچ نٮ۪مازِ پٮ۪ٹھ لٲزمَن تھوٚد وۄتھُن، تاکہِ اَسہِ کَرِ پگاہ اللہ رب العزت کامیاب تہٕ کامران۔ گوٚو، نماز چھِ لٲزمَن، نماز چھِ، یہِ چھِ فرض، یہِ چھِ ادا لٲزمَن کَرٕنۍ۔ یہِ چھُ نماز سۄ چیٖز، اگر نہٕ آز پَرَکھ، پَتہٕ وَنَکھ ژٕ، وَلہٕ آز روٗزُم پَرنَے تہٕ پَتہٕ پَرٕ نہٕ صُبحَس۔ نہ، نہ، نہ۔ شریعت یہِ چھُنہٕ مانان اِسلام۔ اِسلام چھُ وَنان، اگر ژےٚ آز وۄنۍ کُنہِ قٕسمٕچ مجبوٗری ٲسٕے، یا ژٕ گوٚکھ، کیٛاہ دٔلیٖل گٔیی ژےٚ، ژےٚ ہیٚچِتھ نہٕ آز پٔرِتھ، مگر تیٚلہِ پَر یہِ نماز ژٕ پَگاہ۔ البتہ معاف چھے نہٕ، نہ، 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 معاف چھے نہٕ کینٛہہ۔ ژےٚ چھے لٲزمَن یہِ وۄنۍ ادا کَرٕنۍ۔ گوٚو، ژےٚ پٮ۪ٹھ روٗد قرض۔ ژےٚ پٮ۪ٹھ کیٛاہ روٗد؟ وۄنۍ ییٚمہِ ساتہٕ أمۍ یہِ نماز ہیٚچھ نہٕ ادا کٔرِتھ کِہیٖنۍ، یہِ روٗد نہ أمِس یِتھَے پٲٹھۍ؟ اللہ تعالیٰ کٔرِن معاف، اللہ تعالیٰ دِیِن نجات۔ یُس نمازَن ضایع کَرِ، سُہ چھُ ٲخرتَس منٛز تہِ ضایع گژھان تہٕ دُنیاہَس منٛز تہِ ضایع گژھان۔ لہذا کٔرِتھ چھُ بڑٕ اہتمام کرُن نمازن ہُنٛد۔ یعنی پننٮ۪ن، یہِ چھُ، یہِ ذمہٕ دٲری کٕمن؟ توے چھِ ونان، ضروٗریاتِ دیٖن ہیٚچھُن چھُ فرض۔ ضروٗریاتِ دیٖن ہیٚچھُن چھُ فرض۔ أمِس گژھِ پتہ آسٕنۍ، اگر نہٕ مےٚ وٕنکٮ۪ن ہیٚچھ پٔرِتھ نماز، یہِ کر ہٮ۪کہٕ بہٕ اَمہِ پتہٕ پٔرِتھ، تاکہِ مےٚ دی معٲفی پروردگارِ عالم۔ دُنیاہَس منٛز کۭتِس کالَس روزِ مَس؟ ییٚتہِ چھِ کٔژ تام دۄہ، پَتہٕ چھُ بیٚیہِ أمِس واپَس نیرُن۔ مگر اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن نجات۔ ییٚتہِ چھِنہٕ أسۍ اَکھ ژٔنٛڈ ہٮ۪کان برداشت کٔرِتھ۔ ییٚتہِ چھُنہٕ أسۍ معموٗلی آسہِ کُنہِ جایہِ، مطلب، معموٗلی نار آسہِ کُنہِ جایہِ، تَتھ نزدیٖک چھُنہٕ ہٮ۪کان اِنسان گٔژھِتھ۔ چھا کِنہٕ کِہیٖنۍ؟ گیس چھُ زالان، تَتھ برٛونٛہہ کُن چھُنہٕ ہٮ۪کان اِنسان گٔژھِتھ۔ وۄنۍ چھَنہٕ کَتھٕے، ییٚلہِ یہِ پَگاہ پَنُن یہِ جسم، پَنُن یہِ وجوٗد جہنمَس منٛز زالنایہِ، تہٕ یہِ کوتاہ گۄناہ گار آسہِ۔ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ بچٲیِن۔ لہذا کٔرِتھ یِتھَے پٲٹھۍ چھُ اِنسانَس پَنُن پان تھاوُن محفوٗظ، پنٛنِس پانَس دیُن تحفظ، رٲچھ کَرٕنۍ پنٛنِس پانَس، تاکہِ یہِ گوٚژھ نہٕ پگاہ یہِ جسم دزُن نارِ جہنم کِس نارس منٛز۔ تہٕ امہِ خٲطرٕ کیٛاہ چھُ کرُن؟ امہِ خٲطرٕ چھُ نماز کرٕنۍ، نماز کرٕنۍ قٲیِم۔ تہٕ یہِ نماز ییٚمہِ ساتہٕ یہِ قٲیِم کرِ، أمِس میلہِ پانے نجات در دربارِ ذاتِ پاکِ حضرتِ۔ بوٗزِو، حدیث مبارک چھُ، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ یہِ کران بیان۔ فرماوان، اکھ شخص ہسا اوس نماز پران، اکھ شخص اوس نماز پران، پانٛژھ وقت نماز اوس پران، مگر بُرٲیی تہِ ٲسٕس کینٛژھا، یعنی ہنا ٲسٕس بُرٲیی تہِ ٲسٕس، تغیٖر تبدیٖل تہِ اوس کران، تہٕ مگر نماز تہِ اوس ترٛاوان۔ دپان اوس، شکایت وٲژ در دربارِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اتہِ آس اطلاع دِنہٕ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تۄہہِ چھو خبر، فلٲنی شخص چھُ، یہِ چھُ پانٛژھ وقت نماز پران، مگر خٲمی چھس، بُرٲیی تہِ چھُ کران سۭتۍ سۭتۍ۔ نبی رحمتو فرمو صلی اللہ تعالیٰ علیہ وسلمو، فرموس، عنقریب آسہِ وقت، عنقریب آسہِ وقت، اور انشاءاللہ اللہ تعالیٰ سُدھارِ امہِ أہنٛزِ نمازِ سۭتۍ أہُنٛد وجوٗد، أہُنٛد پان، یعنی أمِس دی نجات پروردگار عالم۔ فرماوان، ییٚلہِ حضوٗرن فرمو صلی اللہ تعالیٰ علیہ وسلم فرمو، عنقریب ہسا ترٛایہِ یہِ یِم بُرٲیی، تتھ بنہِ بٲیِس نماز، تتھ بنہِ بٲیِس نماز۔ فرماوان، دۄہ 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 گوٚو، بیٚیہِ آیہِ یِم صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، یِمو کوٚر حضرت ٹاٹھۍ نبی صلی اللہ علیہ وسلم، یُس سُہ شخص اوس نا، سُہ اوس نماز تہِ پران، بُرٲیی تہِ کران، مگر آز ووت وقت، آز چھُ نمازٕے یوت پران، بُرٲیی چھُنہٕ، تتہِ چھُنہٕ بُرٲیی ہُنٛد ناوٕے۔ تتہِ چھُنہٕ وۄنۍ بُرٲیی ہُنٛد۔ نبی پاکو فرمو صلی اللہ تعالیٰ علیہ وسلم، او میانیو صحابو، مےٚ ونیو نہٕ تۄہہِ گۄڈے، مےٚ ونیو تۄہہِ گۄڈے، أمِس بچایہِ أہنٛز یہِ نماز۔ یہِ أہنٛدِس ذہنس منٛز آسہِ نہٕ پتہٕ بُرٲیی ہُنٛد نام و نشان۔ تِکیازِ یہِ چھُ پانٛژھ وقت نماز کران قٲیِم، یہِ چھُ پانٛژن وقتن ہُنٛد قٲیِم۔ لہذا کٔرِتھ چھُ یہِ پانٛژھ وقت نماز پران، یہِ نہ سا کرِ نہٕ بُرٲیی، عنقریب واتہِ وقت، یہِ روزِ کردار سُدھرِ، سورُے کینٛہہ سُدھرِ أمِس۔ اور فرماوان کہِ یعنی امہِ پتہٕ روٗد نہٕ أہنٛدِس ذہنس منٛز بُرٲیی ہُنٛد نام و نشان کِہیٖنۍ۔ تہٕ لہذا کٔرِتھ چھُ نماز چھِ اکھ اہم عبادت اکھ۔ نمازِ سۭتۍ چھُ سورُے حال بدلان أمِس اِنسان سُنٛد۔ تُہۍ وٕچھِو، یِم سٲنۍ بُزرگانِ دیٖن چھِ وغیرہ، تِم چھِ رٲتۍ راتَس آسان قیامَن منٛز۔ وجہ چھُ یِہوٚے، قیامٕے چھُ سُہ چیٖز، قیامٕے چھُ سُہ چیٖز یُس اِنسانَس مقبوٗل چھُ کران۔ سجوٗدٕے چھُ سُہ چیٖز، یا قرأت چھِ یا قطعہ چھُ، ہر کانٛہہ نمازِ ہُنٛد ہر کانٛہہ جُز، یہِ چھُ قۭمتی۔ یہِ چھُ قۭمتی۔ تہٕ أمِس اِنسانَس پَزِ نہٕ یہِ ژھٕنُن ضایع، پَزٮ۪س نہٕ ژھٕنُن کٔرِتھ یہِ وقت۔ بوٗزِو، فرماوان رسول پاک صلی اللہ تعالیٰ علیہ وسلم فرمووُکھ، ہر کُنہِ چیٖزس چھِ پنٕنۍ پنٕنۍ علامت آسان، ہر کُنہِ چیٖزس چھِ پنٕنۍ علامت آسان، پنٕنۍ نِشٲنی آسان، مگر ایٖمانٕچ نِشٲنی چھو نماز۔ ایٖمانٕچ علامت چھِ نماز، ایٖمانٕچ نِشٲنی چھِ۔ ہر کُنہِ چیٖزس چھِ پنٕنۍ پنٕنۍ پہچان آسان۔ ہر کُنہِ چیٖزس چھِ پنٕنۍ پنٕنۍ پہچان آسان۔ یِتھ پٲٹھۍ ہسا روٗدس چھِ پہچان، روٗدس چھِ پہچان۔ کیٛاہ چھِ روٗدس؟ ہے، اوٚبُر ہسا کھوٚت، گگراے ہسا لاجن کرنہِ، وُزمل ہسا چھِ گژھان، وۄنۍ ہسا پیٚیہِ روٗد۔ وۄنۍ کیٛاہ پیٚیہِ؟ یِتھے پٲٹھۍ چھُ ہر کُنہِ چیٖزس چھُ پنٕنۍ پنٕنۍ نِشٲنی، یِتھے پٲٹھۍ چھِ ایٖمانٕچ نِشٲنی نماز۔ أتھۍ مُتعلِق فرموو شیخ سعدی رحمۃ اللہ تعالیٰ علیہ، فرمووُکھ، روزِ محشر کہ جان گداز بود، اولین پرسش نماز بود۔ روزِ محشرس منٛز آسہِ گۄڈٕنیُک سوال کتھ مُتعلِق؟ یُتھُے امہِ نمازِ ہٕنٛدِ برکت، یُتھُے یہِ اتھ سوالس منٛز کامیاب گژھِ، فرماوان پتہٕ یِم تہِ سوال باقٕے آسن، تِمن منٛز کرِ أمِس کامیاب حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو، گۄڈٕنیُک چیٖز چھُ سانٮ۪ن گرن منٛز نماز۔ تہٕ گوٚو، أسۍ گژھو آسٕنۍ نمازِ ہٕنٛدۍ بڑٕ زبردست پابند۔ کیٛاہ گژھو آسٕنۍ؟ گوٚو سانٮ۪ن گرن منٛز گوٚژھ نظام آسُن یُتھُے، یُتھ ماہِ رمضانس چھُ نظام آسان۔ زنہِ تہِ چھِ آسان تَمے ساتہٕ کھڑا، مرد تہِ چھِ آسان تَمے ساتہٕ۔ گوٚو اگر نہٕ آز سۄ کٲم گژھان آسہِ کینٛہہ، تَمیُک مطلب گوٚو تِم زنہِ آسہٕ وۄتھان صرف بتہٕ کھٮ۪نہٕ خٲطرٕ، یا آسہٕ وۄتھان تِم مردن بتہٕ شیہرنہٕ خٲطرٕ۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ تیٚلہِ چھُنہ عملن تی، عملن چھُ تی آمُت۔ ہے، یِم ہسا یِم زنہِ ماہِ صومس منٛز آسہٕ آسان بیدار، یِم آسہٕ بتہٕ شیہرنہٕ خٲطرٕ تہٕ بتہٕ رننہٕ خٲطرٕ بیدار۔ اور یِم مرد وغیرہ ٲسۍ، تِم تہِ ٲسۍ سُے سحری کھٮ۪نہٕ خٲطرٕ تَمہِ ساتہٕ بیدار آسان۔ نمازِ ہٕنٛز ٲس نہٕ تِمن اصل فکر۔ اگر تِمن اصل فکر آسہِ ہا، اصل فکر، سۄ آسہِ ہا تیٚلہِ وُہٕرۍ ؤریَس سۄ فکر۔ سۄ فکر آسہِ ہا نہٕ تیٚلہِ فوت گٔمٕژ۔ تٔتھۍ ووٚن علمدارِ مُلکِ کشمیر رحمتہ اللہ علیہ، فرمووُکھ، فکرِ روٚس ذکر چھُ ہوٗنۍ وۄپھراوٕنۍ۔ دوٚپُکھ، تیٚلہِ چھِ ہِشی کتھا، زن چھُ یہِ ہوٗن وۄپھرایا کران۔ تتھ ما چھُ کانٛہہ ویلیوٕے، تتھ ما کانٛہہ وقتٕے؟ دوٚپُکھ، أمِس تہِ ییٚلہِ نہٕ فکرٕے چھُ، یہِ چھُ ییٚمہِ ساتہٕ خۄش گژھٮ۪س، تمہِ ساتہٕ وۄتھِ۔ یعنی أمۍ چھُ پنُن پان زونمُت، یعنی خۄددار۔ یہِ چھُ ماتحت شریعتس۔ وُنہِ وۄتھِ کانٛہہ نوجوان مثال، یہِ وۄتھِ دۄہلہِ پرِ نماز، صُبحٲے پری نہٕ۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو، یہِ چھُ شریعتس کٲم ہٮ۪وان، یہِ چھُ پننِس پانس کٲم ہٮ۪وان۔ یعنی یہِ چھُ شریعتس تابع چھُنہٕ یہِ، بلکہِ یہِ چھُ شریعتسٕے پانس پتہٕ پتہٕ پکناوان۔ پکُن کتھ کتھ پتہٕ پتہٕ چھُ؟ پکُن چھُ شریعتس پتہٕ پتہٕ۔ وۄنۍ یُس یِم چیٖز کرِ، تمیُک مطلب گوٚو، گۄڈٕ چھُ شریعتسٕے پانس پتہٕ پتہٕ پکناوان۔ یہِ چھا الٹہٕ پلٹ کِنہٕ کِہیٖنۍ؟ چھا حظ کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھُس بہٕ کٲشُر یِمن ترٛٮ۪ن جُمعن منٛز کٲشُر نٮ۪مازِ ہُنٛد سمجھاوان روح۔ اَسہِ کیٛاہ چھُ گوٚمُت وٕنکیٚنَس؟ باقٕے چیٖز چھِ ضروٗری، باقٕے مطلب تبلیغ وغیرہ سُہ چھِ أسۍ کران ماشاء اللہ پرٛٮ۪تھ کُنہِ ساتہٕ، مگر یۄس سانٮ۪ن گرن منٛز کمی چھےٚ نا، یہِ کمی گٔژھ دوٗر گژھٕنۍ۔ اصل چیٖز چھُ، یہِ کمی گٔژھ دوٗر۔ وٕچھتو وۄنۍ کیٛاہ چھُ یہِ، چاہے نوجوان چھا، چاہے نوجوان بچی چھا، نوجوان کوٗر چھا، یا یہِ کانٛہہ تہِ بحیثیت مُسلمان چھا، وٕچھو وۄنۍ کۭتیٛاہ مطلب اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش چھُ یہِ گژھان دوٗر۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، فرماوان چھُ رسول کائنات صلی اللہ تعالیٰ علیہ وسلم فرماوان، یُتھُے ہسا یہِ نمٲزۍ چھُ نمازِ ہٕنٛدِ خٲطرٕ کھڑا گژھان۔ کیٛاہ چھُ گژھان؟ کھڑا۔ یعنی یہِ چھُ کران وۄنۍ تکبیٖرِ تحریمہ چھُنہ یہِ پران اَمہِ ساتہٕ، یہِ چھُ کران اللہ اکبر۔ فرماوان نبی رحمت صلی اللہ علیہ وسلم فرماوان، تیُتھُے چھُ یہِ کھڑا گژھان نمازِ ہٕنٛدِ خٲطرٕ، زن تہٕ زاو یہِ ماجہِ اَمے ساتہٕ۔ یعنی تیُتھ چھُ یہِ مٲرۍ موٚنٛد تہٕ لُدبون آسان۔ یہِ چھُ کھڑا ییٚمہِ ساتہٕ یہِ گژھان چھُ قیامس منٛز، ییٚلہِ یہِ نمازِ خٲطرٕ کیٛاہ چھُ گژھان؟ کھڑا۔ پتہٕ فرماوان، دپان، یہِ چھُ تیُتھ صاف پاک گژھان، زن تہٕ زاو یہِ پننہِ ماجہِ اَمے ساتہٕ۔ ییٚمہِ ساتہٕ کیٛاہ گوٚو؟ نمازِ خٲطرٕ۔ وۄنۍ یُس صُبحُک ٹایمہٕ بسترسٕے منٛز آسہِ، یہِ گوٚو نا اَمہِ رحمتہٕ نِش محروٗم، اَمہِ ثواب نِش گوٚو نا یہِ محروٗم۔ اَمہِ ساتہٕ چھُ رۄبِ کائنات پننیو رحمت چو چشمو ترٛاوان أمِس پننِس بندس کُن نظر۔ یہِ کُس بندٕ چھُ یوٗت بدنصیٖب، یُس نہٕ یہِ یژھِ کہِ میون خۄدا گوٚژھ مےٚ پنُن نظرِ کرم کرُن۔ یہِ چھِ سانٮ۪ن گرن منٛز کمی۔ کمِچ کمی؟ تربیتٕچ کمی۔ اور تِمن اولادن پزِ مٲلِس ماجہِ ہُنٛد مانُن تہٕ زانُن تمہِ ساتہٕ۔ یہِ نِندٕر پزِ تِمن تمہِ ساتہٕ ترٛاوٕنۍ یکطرف۔ تِمن پزِ خۄدایہِ سٕنٛدِس رحمتس گژھُن اُمیدوار۔ پتہٕ فرموو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، فرموو، یُتھُے یہِ پران چھُ سبحانک اللہم، یُتھُے یہِ وۄنۍ پران چھُ یہِ ثنا، فرماوان، تۄہہِ چھو خبر، أہنٛدِس نامۂ اعمالس چھُ یِوان تیٖژ نیکی لیکھنہٕ، ییٖتیٛاہ أمِس نمٲزۍ سٕنٛدِس جسمس پٮ۪ٹھ مۄیہِ وال آسن موجوٗد۔ وۄنۍ یُس نہٕ اَمہِ ساتہٕ ووٚتھ، أمۍ ژھٕنۍ نہ یہِ نیکی ضایع کٔرِتھ، أمۍ ژھُن نہ یہِ وقت ضایع کٔرِتھ، أمۍ کٔر نہ پننِس پانس سۭتۍ ناانصٲفی، کٔر نہ حظ کِنہٕ کِہیٖنۍ؟ ہۄپٲرۍ چھُ آلو گژھان، ہۄپٲرۍ چھُ گژھان آلو، دَپان، ہے وَلہٕ حظ، آز حظ چھُ یَپٲرۍ توٚملہٕ ترٛکھ مُفُت، گام چھُ آسان لاریومُت، یَپٲرۍ چھُ کانٛہہ سوسایٹی کران اعلان، ہے آز حظ دِمو أسۍ رۄپیہِ 100-100 فی کُنہِ، مطلب کٲنٛسہِ نفرس، تہٕ زبردست بھیٖڑ چھِ آسان۔ چھِ حظ کِنہٕ کِہیٖنۍ نہٕ؟ یَپٲرۍ پروردگار عالمیٖن اعلان کران، دَپان، ؤلِو سا، کُس وۄتھِ تۄہہِ منٛز تھوٚد؟ یُس صرف پرِ ثنا، سبحانک اللہم پرِ، سُہ پرِن یوٗتاہ ییٖتۍ تٔمِس جسمس پٮ۪ٹھ مویہِ وال آسن، تیوٗت اجر و ثواب کرس نامۂ اعمالن منٛز جمع۔ پتہٕ نہٕ امہِ خٲطرٕ کانٛہہ تیارٕے۔ نہ ضروٗر۔ پتہٕ فرموو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، یُتُے یوت نہٕ کینٛہہ، اتھ ثنا پرنس چھُ أمِس اکہِ رٮ۪تہٕ عبادتہٕ کھۄتہٕ زیادٕ ثواب، یعنی بیٚیہِ چھُ أہنٛز قبر گژھان کُشادٕ۔ بیٚیہِ چھِ أہنٛز قبر گژھان کُشادٕ، چھِ أہنٛز قبر گژھان۔ اور یہِ تہِ فرمووُکھ، بیٚیہِ چھُ یُتھُے یہِ پران چھُ تعوذ، اعوذ باللہ من الشیطان الرجیم۔ فرمووُکھ، نمازِ خٲطرٕ گژھِ کھڑا تہٕ مگر یہِ کلمہٕ پرِ۔ فرمووُکھ، أمِس چھُ جسم، ییٚمہِ ساتہٕ یہِ نیران چھُ ییٚمہِ دُنیاہَس منٛز، أمِس چھُ زُو نیرنَس منٛز سہل تہٕ آسٲنی گژھان۔ اور فرمووُکھ، یُتھُے یہِ پران چھُ بسم اللہ الرحمن الرحیم، فرمووُکھ، أہنٛدِس نامۂ اعمالس چھِ یِوان 4000 نیکی لیکھنہٕ۔ کٔژ ساس؟ 4000 گۄناہ چھِ یِوان مٹاونہٕ، 4000 درجہٕ چھِ یِوان أمِس بُلند کرنہٕ۔ کٔژ ساس؟ کھڑا کَمہِ خٲطرٕ گوٚو؟ نمازِ۔ پتہٕ فرمووُکھ، یُتھُے یہِ سبحان ربی العظیم چھُ پران، فرمووُکھ، أمِس چھُ تیوٗتاہ ثواب، یوٗتاہ کوہِ اُحد چھُ۔ زن چھُ یہِ کوہِ اُحد کِس وزنس برابر، کوہِ اُحد کِس پہاڑ کِس وزنس برابر سۄن کران خرٕچ رضایہِ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ، یُس نمازِ منٛز پرِ سبحان ربی العظیم۔ أمِس چھُ گۄڈٕ محنت مشقت کرٕنۍ، مٔزوٗرۍ کرٕنۍ، باغس چھُس پوٗرٕ پٲٹھۍ واتُن کرُن، پننِس کارٕبارس چھُس واتُن کرُن، پتہٕ ییٚلہِ تمہِ منٛز فٲیدٕ یِیَس، پتہٕ چھُس تمہِ منٛز تُلُن کینٛہہ مال، پتہٕ خرچاوُن خۄداے سٕنٛدِ رضا خٲطرٕ، چھُس نا؟ ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان، ژےٚ چھے نہٕ تیٖژ محنتٕے، ژےٚ چھُے نہٕ تیوٗت کرنُے، ژٕ گژھ خٲلی نمازِ خٲطرٕ کھڑا، پتہٕ پر نمازِ منٛز اکہِ لٹہِ سبحان ربی العظیم۔ ژےٚ چھُے کوہِ اُحد کِس وزنس برابر سۄن خرٕچ کرنُک ثواب۔ گوٚو، اگر کائناتس منٛز اکھ انسان 100 ؤرِیس محنت مشقت کرِ، دُنیہٕچ دولت کمایہِ، کوہِ اُحدُک ہتِم حصہٕ تہِ ہیٚکہِ نہٕ مٔلۍ ہٮ۪تھ۔ تہٕ گژھُن کمہِ خٲطرٕ چھُ أمِس کھڑا؟ وۄنۍ یُس یہِ نِندٕر آسہِ ٹٲٹھ، پتہٕ ترٛایہِ نہٕ یہِ صُبحس یہِ نِندٕر، نمازِ خٲطرٕ کھڑا گژھِ نہٕ، أمۍ کوٚرا پننِس پانس سۭتۍ ظُلُم کِنہٕ کِہیٖنۍ؟ اور دوٚیِم چیٖز چھُ، یہِ چھَنا گرٕکہِ خٲطرٕ بے برکتی۔ یہِ چھُنا خۄدا دِیِن نجات اکھ بوٚڑ بارٕ نۄقصان وٕنکیٚن کِس دورس منٛز، یتھ معاشرس منٛز۔ گوٚو، اَسہِ چھُ گۄڈٕنیتھ پننٮ۪ن گرن منٛز یہِ تربیت دِنۍ کہِ اَسہِ چھُ بذاتِ خود کھڑا گژھُن اَمہِ خٲطرٕ۔ اَسہِ چھُ پننِس عیالس سۭتۍ انصاف کرُن، تاکہِ یِم گٔژھۍ گژھٕنۍ پانٛژن وقتن ہٕنٛدِ خٲطرٕ تیار، تاکہِ یِمن کرِ ہا پروردگارِ عالمین رُت ثواب تہٕ سایہِ عطا۔ پتہٕ فرماوان، وۄنۍ ییٚمہِ ساتہٕ پتہٕ أسۍ وسان چھِ رکوعس، فرماوان، ییٚمہِ ساتہٕ یہِ نماز چھِ پران، سمع اللہ لمن حمدہ، فرماوان، أمِس چھُ پروردگارِ عالمین پنُن نظرِ کرم تراوان، أمِس چھُ پننیو رحمت چیو چشمو سۭتۍ رۄبِ کائنات وٕچھان۔ یعنی رۄب چھُس رٲضۍ روزان، چھُ رۄبِ کائنات نظرِ عنایت فرماوان۔ وۄنۍ یُس نہٕ اَمہِ نمازِ خٲطرٕ کھڑا گوٚو، سُہ گوٚو نا رۄبِ کائنات سٕنٛدِ نظرِ رحمت نِش دوٗر، نااُمید۔ یہِ کُس ساعت، کیُتھ ساعت اوسُس؟ کِژھ گٔر ٲسٕس؟ کیُتھ وقت اوس قۭمتی؟ مگر اَتھ قۭمتی وقتس قدرا کٔرٕن نہٕ، اَتھ کٔرٕن نہٕ قدر کینٛہہ۔ نتیٖجہٕ کیٛاہ درٛاو؟ نتیٖجہٕ درٛاے یِم زٕ گٔے ضایع۔ یِمن آو نہٕ حٲصِل کِہیٖنۍ۔ اور پتہٕ فرماوان، ییٚلہِ یہِ اِنسان چھُ وۄنۍ سجدس منٛز وسان، کتھ منٛز چھُ وسان؟ سجدس منٛز یُتھُے یہِ وسان چھُ، بوز، فرماوان، یُتھُے یہِ سجدس منٛز وسان چھُ، وُنہِ چھُ سبحان ربی الاعلیٰ پرنَے، وُنہِ ووٚتھ یہِ کتھ منٛز؟ سجدس منٛزٕے یوت ووٚتھ۔ ٹوٹھ نبی صلی اللہ تعالیٰ علیہ وسلم فرماوان، أمِس نمازِس چھُ سجدٕ کرنس تمام قرآن مجید کٮ۪ن حروفن ہُنٛد ثواب۔ اگر نہٕ وۄنۍ أمِس اوس اوٚتام پانس تگان پرُن کینٛہہ، سجدس منٛز اوسُس وسُن، نمازِ ہٕنٛدِ خٲطرٕ اوس کھڑا گژھُن، امام صٲبس پتہٕ کنہِ ٲس نماز کرٕنۍ ادا، رۄبِ کائنات دِیس أکِس سجدس پوٗرٕ قرآن مجید کٮ۪ن حروفن ہُنٛد ثواب کرٮ۪س عطا ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ کیٛاہ چھُ گژھان یتھ سٲنِس سماجس منٛز؟ اور کیٛاہ چھُ کران سون عیال وٕنکیٚنس؟ ییٚلہِ اسہِ 11، 12 بجن تام توٚگ شامس فون چلاوُن، ییٚلہِ تمہِ ساتہٕ اسہِ نِندٕر تٔج ترٛاوٕنۍ، یا اگر اسہِ کُنہِ ساتہٕ ایمرجنسی، کُنہِ ساتہٕ چھُ خۄدا دِیِن نجات، کانٛہہ عقدٕ کٲنٛسہِ پیش یِوان، راتھ کیُتھ چھُ فون یِوان، سُہ چھُنہ بستر تھوٚد تُلان، راتھ کیُتھ ژھٕنان بستر ہوکُن، مگر سۄ کٲم چھُ کران۔ بٮ۪مار دٲری گژھِ گرس منٛز، ایمرجنسی چھِ پٮ۪وان گٲڑۍ بُلاوٕنۍ۔ خۄدا دِیِن نجات، کُنہِ رشتہٕ دٲری منٛز گژھِ کُنہِ قٕسمُک کانٛہہ یہِ ہسا یہِ حٲدثات۔ روتو رات چھُ فون یِوان تہٕ روتو رات چھُ اِنسان واتان اَتھ مقامس۔ چھا واتان کِنہٕ کِہیٖنۍ نہٕ؟ وۄنۍ ییٚمہِ ساتہٕ پروردگارِ عالمیٖن سُنٛد ناد، پتہٕ آسہِ أمِس اِنسان سٕنٛز سٲرٕے کامیٲبی تٔتھۍ آلوَس منٛز۔ یہِ کِتھ پٲٹھۍ گوٚژھ وۄتھُن خشوع تہٕ خضوع سان؟ یہِ کِتھ پٲٹھۍ گوٚژھ وۄتھُن دَوان تہٕ دوران؟ أمِس کَتہِ باسہِ وٕنکٮ۪ن چھا یہِ ہسا یہِ نِندٕر چھا یا نہ چھا، یا وٕنہِ صُبح چھا یا شام چھا؟ تِکیٛازِ أمِس آسہِ ہا تیٚلہِ محبت حضرت اللہ جل شانہ۔ گۄڈٕ گژھِ نا أمِس یہِ چیٖز آسُن، تاکہِ یُتھ یہِ نمازِ ہُنٛد قٲیِل بنہِ۔ اور بوٗزِو، پتہٕ فرماوان یُتھُے وۄنۍ پران چھُ سبحان ربی الاعلیٰ، فرماوان ییٖتیٛاہ تہِ کائناتس منٛز جِن تہٕ شیاطیٖن چھِ، بیٚیہِ ییٖتیٛاہ تہِ اِنسان چھُ، اتھ تمام ذُریتس برابر چھُ ثواب کران عطا ذاتِ پاکِ حضرت اللہ جل شانہ۔ ییٚلہِ کمہِ خٲطرٕ گوٚو کھڑا؟ نمازِ خٲطرٕ گوٚو کھڑا، مگر سجدس منٛز کوٚرُن سبحان ربی الاعلیٰ۔ پتہٕ فرماوان یُتھُے وۄنۍ واتان چھُ یہِ التحیات، یُتھُے وۄنۍ پران چھُ یہِ، یہِ واتہِ وۄنۍ اتھ مقامس پٮ۪ٹھ، فرماوان أمِس چھُ غازی سُنٛد ثواب کران عطا ذاتِ پاکِ حضرت اللہ۔ غازی چھُ تٔمِس ونان یُس میدانِ کارسازس منٛز نیرِ، پتہٕ یی اورٕ جنگ زیٖنِتھ۔ تۄہہِ توٚرا فِکرِ؟ أمِس چھِ وَنان غازی، فرماوان اُہُنٛدُے ثواب کَرٮ۪س عطا ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ فرماوان یُتھُے وۄنۍ یہِ نمٲزۍ چھُ کَران سلام۔ کیٛاہ چھُ کَران؟ فرماوان ییٚلہِ نمٲزۍ چھُ پَنُن نماز واتناوان اختتامَس، فرماوان یُتھُے وۄنۍ سلام چھُ پھِران، نماز چھِ پایہِ تکمیٖلس واتان، وۄنۍ چھُ سلام پھِران، رۄبِ کائنات چھُ تمام جہنمٕکۍ دروازٕ بنٛد کران، جنتٕکۍ ٲٹھ دروازٕ یَلہٕ ترٛاوان۔ رۄب چھُس فرماوان، ہا نماز پرن والیو، نماز قٲیِم کرن والیو، ہتا میانہِ رضا خٲطرٕ رکوع تہٕ سجود کرن والیو، قرات کرن والیو، قیام کرن والیو، قدا پرن والیو، التحیات پرن والیو، ہتا سلام پھرن والیو، تعوذ تہٕ تسمیہ پرن والیو، ولہ ولہ نمازِ خٲطرٕ گوکھا کھڑا، ٲٹھوے دروازٕ چھِ جنتٕکۍ یَلَے، ییٚمہِ دروازٕ خۄش چھُے تہٕ تَمہِ دروازٕ گژھ جنتس منٛز دٲخل۔ یہِ چھُ انعام نمازِ گُزارس۔ یہِ چھُ انعام نمازِ گُزارس۔ وۄنۍ ییٚمۍ یہِ وقت ضایع کوٚر، چاہے یہِ صُبحُک ٹایم ٲسِن یا شامُک ٹایم ٲسِن، کیٛاہ جواب؟ جواب گوٚو سہل، مگر یہِ چھُ پننِس پانس سۭتۍ کران ناانصٲفی۔ یہِ چھُ پننِس پانس پٮ۪ٹھ کران ظُلُم۔ اکھ گوٚو ظُلُم، بیٛاکھ گوٚو ظُلمہِ عظیٖم۔ بیٛاکھ گوٚو ظُلمہِ۔ بوٗزِو کیٛاہ تعلیٖم تہٕ تربیت چھُ دِوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ہیٚچھناوان پننہِ بعد العشاء والنوم قبله۔ ٹٲٹھ نبی صلی اللہ تعالیٰ علیہ وسلمس نمازِ عشاء پتہٕ دُنیہٕچ کتھٕ کرنہِ ناپسند۔ دپان نمازِ عشاء پٔرِتھ ٲسۍزیو نہٕ کلام کران کینٛہہ، یہِ تہِ چھُے مےٚ ناپسند، بلکہِ نمازِ عشاء برونٛٹھ شۄنٛگُن تہِ ناپسند کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تعلیٖم دِوان پننِس اُمتس، تعلیٖم دِوان پننِس اُمتس۔ یعنی نمازِ عشاء برونٛہہ ٲسۍ نہٕ شۄنٛگان، گۄڈٕ ٲسۍ کران کیٛاہ ادا؟ گۄڈٕ ٲسۍ نماز کران ادا۔ پتہٕ فرماوان، بیٚیہِ ٲسۍ نہٕ پتہٕ نماز پٔرِتھ کلام کران، کتھن کُن لگان کِہیٖنۍ۔ یِم پنٕنۍ تسبیحات تہلیلات چھِ آسان، تِم آسکھ پران، کلام گوٚو بنٛد۔ تِکیٛازِ اگر اتھ منٛز درود پرکھ، ذکر و اذکار کرکھ، بلکہِ بخت گوٚوُے بیدار، رٲژ منٛزٕے کرکھ دیٖدارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان، پتہٕ ٲسۍ نہٕ کلام کران کینٛہہ، کتھ کران کینٛہہ، بس وۄنۍ گوٚو کرُن آرام، تاکہِ صُبحن وۄتھکھ صُبحٲے سُلے۔ صُبحن وۄتھکھ بیٚیہِ تہِ، بلکہِ فرمووُکھ، یُس عشاء تہٕ صُبحُک فجر، یُس صُبحُک فجر تہٕ عشاء باجماعت کرِ ادا، فرمووُکھ، أمِس چھُ شبُک ثواب۔ رٲژ ہُنٛد بیدار روزنس چھُ أمِس ثواب۔ رٲتۍ راتس بیدار روزنُک چھُ أمِس ثواب۔ تہٕ لہذا کٔرِتھ بیٚیِس حدیث پاک، یہِ چھُ بخاری شریفُک یہِ حدیث پاک۔ اور پتہٕ فرموو، وۄنۍ یِمن گرن منٛز عشاء آسہِ فوت گوٚمُت، یِمن گرن منٛز نہٕ کورِ تہِ عشاء پران کِہیٖنۍ، یِمن گرن منٛز نہٕ لڑکہٕ تہِ عشاء پران کِہیٖنۍ، یِمن گرن منٛز نہٕ وۄنۍ عشاء نمازٕے، تتھ گرس کتہِ پزِ برکت؟ سُہ گرٕ کتہِ روزِ آباد؟ سُہ گرٕ کیٛاہ کرِ دیندٲری ہُنٛد دعویٰ؟ أمِس چھُ اتھ گرِ گرسٕے چھُ ناراض محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیٛازِ؟ حضور صلی اللہ تعالیٰ علیہ وسلمن چھُنہٕ نمازِ عشاء ورٲے شۄنٛگُن پسند کینٛہہ۔ گوٚو، یہِ نہٕ میٲنِس نبیَس آسہِ پسند صلی اللہ علیہ وسلم، تہِ کتہِ گژھِ اُمتیَس پسند آسُن؟ تہِ گژھِ نہٕ اُمتیَس پسند آسُن۔ کروا انشاءاللہ سٲری کوٗشِش؟ کوٗشِش کیٛاہ؟ یہِ چھُ ضروٗری کرُن، یہِ چھُ ضروٗری کرُن۔ کٲشُر نمازِ عشاء ورٲے گژھِ نہٕ شۄنٛگُن کٕہٕنۍ۔ گۄڈٕ گژھِ کرُن نمازِ عشاء ادا، پتہٕ ییٚمِس یہِ پنُن وظیفہٕ آسٮ۪س کٲنٛسہِ دیُتمُت، ییٚمِس یِم کلمات تہلیلات تسبیحات آسہِ پران، کلام بند تہٕ بس أتھۍ سۭتۍ کرُن آرام، أتھۍ سۭتۍ کرُن آرام۔ رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو فرموو حدیث پاکس منٛز، فرموو، قیامت کہِ دۄہ یِیہِ گۄڈٕنیتھ نمازِ متعلقٕے پرٛژھنہٕ۔ گۄڈٕنیتھٕے نمازِ متعلق۔ اگر أہنٛز نماز ٹھیٖک درٛاے، اگر أہنٛز نماز، أہنٛز سٲرٕے وتھ روزِ ٹھیٖک۔ یعنی ییٚمہِ وتہِ أمِس وۄنۍ گُزرُن چھُنہ، سۄ وتھ روزِ أہنٛدِ خٲطرٕ ٹھیٖک۔ مگر گۄڈٕنیُک سوال کتھ متعلق آسہِ؟ نمازِ متعلق۔ اور یِمن ترٛٮ۪ن جُمعن اوس اَسہِ نمازِ ہُنٛدُے ٹاپِک، یعنی کٕہٕنٛز نماز چھِ قبوٗل، نماز کتھ ونو اور نماز کۭژاہ ضروٗری چھِ سانہِ خٲطرٕ، نمازِ ہٕنٛدۍ انوارات کۭتیاہ چھِ، نمازِ کۭتیاہ یہِ ہسا یہِ فضیلیت تہٕ برکات چھِ، نمازِس کوتاہ خۄش چھُ حضرت اللہ جل شانہ جل ذکرہ۔ لہذا کٔرِتھ چھِ پننِس اہل و عیالس تربیت کرٕنۍ، پنُن اہل و عیال تُلُن صُبحس دۄہس کرٕنۍ ترغیب، گوٚبرا نماز ترٛٲیزِ نہٕ کینٛہہ، کامہِ گٲنٛٹہٕ اگر ترٛاوکھ مگر نماز مہ ترٛاو۔ نماز چھِ لٲزم۔ وۄنۍ چھُ کُنہِ ساتہٕ بعض وقتن لوٚگ سفرس منٛز انسان، بعض وقتن ٲس کُنہِ قٕسمٕچ کینٛہہ، ہو سکتا ہے عُذر چھُ کینٛہہ پیش یِوان یا کینٛہہ دٔلیٖل چھِ گژھان، تَمہِ ساتہٕ اگر أمِس یہِ نماز چھِ پٮ۪وان، مگر تَتھ تہِ چھُ شریعتن تھٲومٕژ وَتھ۔ اَمہِ پتہٕ تہِ چھِ أمِس یہِ نماز ادا کرٕنۍ، مگر ترٛاوٕنۍ چھَس نہٕ کینٛہہ۔ لہذا کٔرِتھ پروردگار عالمیٖنَس کُن کرو دعا۔ پروردگار عالمیٖنہ، یِم وُنیُک تام اَسہِ سہو چھِ گٔمٕتۍ، خطا چھِ گٔمٕتۍ، گۄناہ چھِ گٔمٕتۍ، پروردگار عالمیٖنہ، تَتھ چھِ معٲفی منٛگان۔ یہِ جماعت چھِ معٲفی منٛگان، أسۍ سٲری چھِ معٲفی منٛگان، یہِ علاقہٕ معٲفی منٛگان، یہِ گام معٲفی منٛگان، یہِ بستی معٲفی منٛگان۔ پروردگار عالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگار عالمین اَسہِ دِ نماز پنجگان پرنُک توفیق۔ رۄبا اَسہِ دِ نماز قٲیِم کرنُک توفیق۔ پروردگار عالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ سون مستقبل بناو بہترین۔